السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز کرو أسۍ تۄہہِ سۭتۍ شِیر اکھ سپیشل ریسِپی میگی ہٕنٛز، یَتھ لیمن میگی وَنان چھِ۔ واریاہ مَزٕدار گژھان چھِ یہِ، بیٚیہِ چھِ واریاہ اَتھ آسان تہِ بَناوٕنۍ۔ ویٖڈیو وٕچھزیو اینڈَس تام، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ ضروٗر، ویٖڈیو کٔرۍزیو لایک تہِ۔ چلو ریسِپی کرو سٹارٹ۔ گۄڈٕنیتھٕے چھِ اَسہِ اَتھ خٲطرٕ میگی نِنۍ، میگی ترٛےٚ چھِ اَسہِ نِمژٕ یِتھ کٔنۍ۔ یِم چھِنہٕ پھٕٹراوٕنۍ بِلکُل تہِ نہٕ کِہیٖنۍ۔ ییٖتیٛاہ تُہۍ نفر ٲسِو، تیٖتیٛاہَن خٲطرٕ پنٛنہِ حِساب ہیٚکِو تُہۍ تَمہِ حِساب میگی نِتھ۔ تہٕ اَسہِ نی ترٛےٚ میگی ییٚتنَس، یِم ترٛاوو أسۍ گرٛٮ۪کوٕنِس آبَس منٛز، تھوڑا سا ترٛاووکھ نوٗن منٛز، دِموکھ چَمچہٕ سۭتۍ تھوڑا پھیُر ہیوٗ، تاکہِ یِم گژھن اَصٕل پٲٹھۍ یَلہٕ۔ پھٕٹراوٕنۍ چھِنہٕ یِم بِلکُل تہِ نہٕ کِہیٖنۍ۔ تہٕ تَمہِ پَتہٕ ییٚلہِ یِم یِتھ کٔنۍ یَلہٕ ہِش گژھن تہٕ اَصٕل پٲٹھۍ، تہٕ تَمہِ پَتہٕ پھِروکھ أسۍ یِم أکِس چھانہِ منٛز، تاکہِ یِمَن یُس یہِ آب چھُ، سُہ نیرِ سورُے نٮ۪بَر۔ تہٕ تَمہِ پَتہٕ نِمو أسۍ تھوڑا سا تیٖل، زیادٕ تیٖل چھُنہٕ نیُن کینٛہہ، کَمٕے چھُ نیُن۔ تَتھ منٛز ترٛاوو أسۍ گَنٛڈٕ اَکھ، گَنٛڈٕ اوٚڑ ترٛاوو أسۍ نیُک نیُک ژٔٹِتھ، تہٕ بیٚیہِ ترٛاووس رُہَن پیسٹ۔ اگر تۄہہِ رُہَن یِتھَے کٔنۍ ثوبوٗتٕے چھُو، تَتھ سُہ تہِ ژٔٹۍزیو یِتھَے کٔنۍ گَنٛڈَن ہٕنٛدۍ پٲٹھۍ نیُک نیُک تہٕ ترٛٲیزیو أتھۍ منٛز۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز مَرژٕوانٛگَن اوٚڑ چَمچہٕ، بیٚیہِ ترٛاووس تھوڑا سا لیٚدٕر، زیادٕ لیٚدٕر چھِنہٕ اَتھ یوٗز کَرٕنۍ کِہیٖنۍ تہِ نہٕ۔ یہِ تہِ کَرُن مِکٕس اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ واریاہ آسان چھِ یہِ بَناوٕنۍ۔ تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز یِم مصالہٕ چھِ، میگی مصالہٕ چھِ آسان پیکٹَس منٛز، تہٕ یِم ترٛاوو أسۍ اَتھ منٛز ترٛٮ۪نوَے پیکٮ۪ٹ۔ ترٛیٚیِم ترٛاوون تھوڑا سا، تھاوو تَتھ منٛز یِتھَے کٔنۍ۔ تہٕ یہِ کَرُن اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس، بیٚیہِ ترٛاووس تھوڑا نوٗن۔ واریاہ مَزٕ چھُ اَتھ گژھان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ بیٚیہِ ترٛاوو چِلی فلیکٕس اوٚڑ چَمچہٕ۔ تھوڑا سا ترٛاووس آب منٛز، تاکہِ یُس یہِ مصالہٕ چھُ، یہِ دَزِ نہٕ کِہیٖنۍ، دِموس پھیُر اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز ٹمیٹو کیچَپ۔ اگر نہٕ یہِ ایٚولیبٕل چھُ کِہیٖنۍ، تہٕ تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ۔ تَمہِ پَتہٕ ترٛاوو یہِ میگی اَسہِ تھٲومٕژ ٲس یَتھ منٛز، تہٕ یہِ ترٛاوو أسۍ أتھۍ منٛز، دِمو اَصٕل پٲٹھۍ کَرُن اَتھ مصالَس سۭتۍ یہِ مِکٕس۔ اَصٕل پٲٹھۍ گژھِ یہِ مِکٕس گژھٕنۍ، بیٚیہِ یَلہٕ گژھٕنۍ۔ تہٕ تَمہِ پَتہٕ دِمو اَصٕل پٲٹھۍ اَتھ پھیُر ہیوٗ۔ ییٚلہِ یہِ اَصٕل پٲٹھۍ مِکٕس گژھِ اَتھ سۭتۍ، تہٕ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز دانہِ وَل تہٕ کَرُن اَصٕل پٲٹھۍ یہِ تہِ اَتھ سۭتۍ مِکٕس۔ اگر تۄہہِ نیٖلۍ مرژٕوانٛگن چھُ، تُہۍ ہیٚکِو تِم تہِ ایڈ کٔرِتھ اَتھ۔ تہٕ بیٚیہِ ترٛاووس یُس یہِ مصالہٕ اوٚڑ پیکٮ۪ٹ اَسہِ یِتھَے کٔنۍ تھوٚومُت اوس، یہِ تہِ ترٛاوو أسۍ أتھۍ منٛز تہٕ کَرُن، رَلاوُن یہِ تہِ اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ تہٕ تَمہِ پَتہٕ چھُ اَسہِ نیُن لیٚمب اَکھ، تہٕ اَتھ چھُ یہِ بیول کَڑُن سورُے نٮ۪بَر، تہٕ تَمہِ پَتہٕ چھُ اَتھ ترٛاوُن یہِ سورُے جوٗس اَتھ منٛز، لیٚمبُک جوٗس۔ واریاہ مَزٕ چھُ اَتھ گژھان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے۔ بیٚیہِ چھِ یہِ واریاہ آسان تہِ بَناوٕنۍ۔ یہِ تہِ کَرُن اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکٕس۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ پٮ۪ٹھ دانہِ وَل تھوڑا سا بیٚیہِ، تہٕ بیٚیہِ ترٛاووس یہِ ٹمیٹو کیچَپ بیٚیہِ۔ أتھۍ سۭتۍ چھِ سٲنۍ یہِ لیمن میگی تیار۔ واریاہ آسان چھِ یہِ بَناوٕنۍ، بیٚیہِ چھِ واریاہ مَزٕ تہِ گژھان اَتھ۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے، پَتہٕ دیٖزیو پَنُن فیٖڈبیک اَسہِ، تۄہہِ کِژھ باسیو سٲنۍ یہِ ریسِپی۔ اُمید چھِ کران کہِ تۄہہِ آسہِ یہِ پَسنٛد آمٕژ۔ ویٖڈیو کٔرۍزیو لایک، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب تہِ ضروٗر۔ اللہ حافظ۔